تۄہہِ۔ ییٚمۍ کھیٚیہِ اوٚتام کھٮ۪نو مےٚ یہِ وٲلۍ مصالہٕ ژوٚٹ۔ أمِس ووٚن مےٚ تٔتی، دوٚپمَس، یاد تھٲیزِ ٹیسٹ۔ وۄنۍ کھیٛاناوَتھ ژٕ بہٕ پنٛنِس اَتھَنٹِک مصالہٕ وٲلِس نِش مصالہٕ ژوٚٹ۔ وٕچھو، وٕچھو۔ خاندانَس زٕ، ریگیوٗلَر زٕ۔ مرژٕوانٛگُن کھیٚوٕ؟ آ، مرژٕوانٛگن چھِ ژوٚٹ ترٛاوُن۔ زٲرۍ کِنۍ چھِ أسۍ کسٹمر گۄڈٕنِکۍ، ہا؟ آ، ییٚتہِ چھُنہ تُہۍ چھِوا وۄنۍ کران سٹارٹ؟ دۄہَس چھِ آسان کالجہِ یونیورسٹی منٛز۔ اچھا، ٹھیٖک، دۄہَس آسان۔ تہِ مے لوٚگ نہٕ پَتہٕ، بہٕ اوسُس مرژٕوانٛگُن ترٛاوو۔ ترٛاوُس حظ، ترٛاوُس حظ۔ یا آب۔ وٕچھکھ نا ٹیسٹ، أتی وَنکھ ژٕ۔ مےٚ باسے یَتھ نظرِ سۭتۍ چھُ ٹیسٹ آسان۔ آ، وۄنۍ کانٛہہ۔ شُکریہ۔ ؤنۍ تو تیٚلہِ ٹیسٹ۔ یہِ چھُ واریاہ ڈِفرنٹ مصالہٕ ژوٚٹ۔ واریاہ ڈِفرنٹ۔ مےٚ ترٛٲیِو تھوڑا۔ یہِ سچ میں بھائی۔ ہاں؟ یہِ چھُ ڈِفرنٹ۔ مرژٕوانٛگُن چھا؟ آ، بہٕ تہِ کھٮ۪مہٕ مرژٕوانٛگُن۔ بیٚیہِ کھٮ۪مہٕ بہٕ دۄدٕ رَژھا اَکھ تہِ۔ کُس چیٖز کَرٕ یِم سٮ۪نٹرل یونیورسٹی اَنٛدر یِم کاکد وٕچھِتھ۔ یِم لَگہٕ ہَن مےٚ سَخ چھِ ضوٚرَتھ۔ پیپر۔